ناظریٖن، ترٛال تہٕ اَمہِ کٮ۪ن کینٛژن گامن ہُنٛد جٲیزٕ یُس گۄڈٕ پیش کرنہٕ آو، تتھ آو تُہنٛدِ طرفہٕ سٮ۪ٹھاہ جان ریسپانس، ییٚمہِ باپتھ بہٕ تُہنٛد تہہِ دِلہٕ شُکریہ ادا کران چھُس۔ آز کرو تُہنٛدِس خدمتس منٛز اَمیُک دوٚیِم حصہٕ پیش۔ اُمید چھم گۄڈنِکہِ پوسٹٕکی پٲٹھۍ کٔرِو تُہۍ یہِ لایک تہٕ شیئر۔ آز کرو أسۍ شروع میڈرِ پٮ۪ٹھ۔ اتہِ چھنہٕ 450 ؤری برونٛٹھ کانٛہہ بستی ٲسمٕژ، بلکہِ چھِ یہِ اکھ چراگاہ ٲسمٕژ۔ امِچ بُنیاد چھِ حضرتِ بابا یوسفِ جلٲلین ترٲومٕژ۔ سُہ چھُ شہرِ سرینگرُک روزن وول اوسمُت۔ سُہ چھُ وۄستُر ونس منٛز عبادت تہٕ ریاضت کران اوسمُت تہٕ وۄپل ہاکھ تہٕ ژھاوجہِ دۄدس پٮ۪ٹھ گُزار اوسمُت کران۔ چھےٚ سٲرٕے زندگی تنہا گُزٲرمٕژ۔ دپان، بُجرس منٛز أنۍ تٔمۍ پننِس أکِس بٲے سٕنٛز کوٗر منٛگتہٕ، ییٚمِس تٔمۍ پننِس خلیفہٕ حضرت سید میٖر حسن شاہ بُخٲریَس سۭتۍ خانٛدر کوٚر۔ أمِس سید حسن شاہ بُخٲریَس چھُ موٗتھۍ پورُک سید حسن منطقی صٲب بڑٕ بُڈِبب۔ گۄڈٕ بسے اَتہِ تِم تہٕ تِہنٛدۍ اولاد، پتہٕ گٔے باقٕے قوم یِوان تہٕ آباد سپدان۔ میڈرِ سۭتی چھُ اکھ گام یتھ خانقاہ ناو چھُ۔ باسان چھُ یہِ چھُ اکھ قدیٖم گام، مگر وُنیُک تام چھنہٕ اتہِ کُنہِ خانقاہٕکۍ آثار نظرِ گٔمٕتۍ۔ مےٚ چھُ باسان یہِ ما آسہِ رازٕ دُرلب دیو سٕنٛدِ وزیٖر خانخواہن بسومُت۔ ترال علاقس منٛز چھُ اکھ مشہوٗر گام ٲربل، ییٚتہِ اکھ بوٚڑ ناگ پہاڑ یا پلہٕ منٛز نیران چھُ تہٕ اکھ بوٚڑ آرٕ بنان چھُ۔ اتہِ چھُ وۄنۍ تحصیٖل ہیڈ کوارٹر تہِ بناونہٕ آمُت، یُس سوٚتُر کنجہِ علاقس کیٹر کران چھُ۔ تٲریٖخِ حسنٕکۍ کٲشُر ترجمہٕ کرن وٲلۍ چھُ اتھ آڑٕ پل لیوٗکھمُت، یُس بالکل غلط چھُ۔ بُندبست ثانی کِس مثل حکایتس منٛز چھُ امہِ گامُک وجہ تسمیہ لیکھنہٕ آمُت زِ اتہِ چھُ آرٕ تہٕ آرس منٛز پل۔ یہِ تہِ چھُنہٕ صحیح۔ قریٖنِ قیاس چھُ زِ ییٚمہِ پلہٕ منٛز ناگ نیران چھُ، سُہ چھُ ٲر، یعنی سپرنگ یا رِنگ ہیوٗ، توے چھُ اتھ ٲر پل ناو پیومُت۔ امہِ آرٕ کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ چھِ واریاہ گام آباد۔ بٹہٕ گُنڈ، ٲرۍ گوم، گۄلاب باغ ونہِ بوٚٹ، نودل، ژٔنٛدرِ گوم بیترِ۔ اتھ چھِ ژٔنٛدرٕ آرٕ تہِ ونان۔ چوٗنٛکہِ آرٕ گام چھِ کٔشیٖرِ منٛز بیٚین علاقن منٛز تہِ، توے چھِ اتہِ کِس ٲرۍ گٲمِس آری گام اُلر ونان۔ راجپور تہِ چھِ پُلوٲمۍ ڈسٹرکس منٛز زٕ، لہذا یُس راجپور میڈرِس لرِ واقع چھُ، تتھ چھِ راجپورہ اُلر لیکھان۔ میڈرِس نزدیٖک 2.5 کلوٗمیٹر کِس دٲیرس منٛز چھِ تقی ناوچہِ زٕ بستی۔ اکھ تقی چھُ تقی ونہِ بٹو تہٕ بیٛاکھ چھُ تقی چکہِ راجپور۔ چکہِ راجپور یا چکہِ نوٗر پورس منٛز چھُ اکھ گُمنام سید صٲب دفن۔ دپان، کھٲنٛکھل چڑایہِ پٮ۪ٹھ ییٚلہِ حضرتِ امیر کبیر پننٮ۪ن واریاہن سٲتھین سۭتۍ وٲتۍ، تِمو ووٚن، "کُس گژھِ ہمدان تتہِ انہِ پھمدان؟" مطلب، تِمن ٲس پننہِ گرِ ہمدانہٕ پٮ۪ٹھٕ کۄستام کِتاب انناوٕنۍ۔ أمۍ سٲد صٲبن أنۍ سۄ کِتاب طے مکٲنی کٔرِتھ ہمدانہٕ پٮ۪ٹھ کٔژن تام مِنٹن منٛز تہٕ کٔرٕن شاہ ہمدانس حوالہٕ۔ شاہ ہمدانس آو نہٕ أمۍ سُنٛد یہِ فعل پسنٛد تہٕ دوٚپنس، "گژھ با، ژٕ چھُکھ نہٕ یور لایق۔" سٲد صٲب سپٕدۍ أتی فوت، جنازٕ پوٚرہس تہٕ کوٚرُکھ أتی دفن۔ یِہُنٛد ذٲتی ناو چھُنہٕ معلوٗم۔